رمضان قد أهله بالصيام وأطلا مصعدا أهلا وخلا ليته في كل حين. رمضان قد أهله بالصيام وأطلا مصعدا أهلا وخلا ليته في كل حين. بشمار تعريف وتمهيد رب العالمين يوس پانے چھو پنسی کلامس اندر پانے فرماوان تات مقدس کتاب اندر یس نازل کرن سنس پیغمبر آخر زمان صلی اللہ علیہ وسلم. اے دنیا کیو انسانو تی منگیو میں بدمو تچو خطا تی منگیو مغفرت بکارو بچسو رحمان تی منگیو رحم بکارو رحم. اللہ تعالیٰ کرین یت جماعت رب کرین یت جماعت تی مغفرت. اخ گو ماہ رمضان یس روز داری تمس چھ حدیث مبارکس مز کورمت رسول رحمت صلی اللہ علیہ وسلم بیان غفر له ما تقدم من ذنبه. آگو تہی بنو ماہ رمضان چو روزو سی بنو تہ آخرت یعنی تہی گچھ پتمن سارنی گنہن مغفرت. یہ حدیث مبارک ماہ رمضان چو روزو سی گچھ تہی سارنی گنہن یت جماعت است گو مسان الحمدللہ اس گو مغفرت گو نا اس تھینہ روز. مگر ام پتہ یت مقدس ریتس اندر یہ ریت اس یاد پاوان پنی زندگی ہند اخ پروگرام چھو تہ بتھ ان وول یعنی یہ ما چھ ماہ رمضان ریت یوت تہ یت لائف تہ چھو یوت پروگرام مگر ات پروگرامس مز کامیابی چھو دیو چیزو سی مشروط. یہ چھ اس ماہ رمضان اعلان کرا یہ کس کر یاد پاوان اس ماہ رمضان یاد. اگر ہسا تو یہ اس ماہ رمضان یاد پاوان اگر ہسا تو یم ز کامہ کرو یم ز چیز عملائیو تیل تھزیو یاد تہ گچھ غیبی مدد. ماہ رمضان یاد پاوان تہ گچھ غیبی مدد تت پٹھ فرشت کرن تہ سپورٹ گچھ وچھن یم ز کامہ کم. ماہ رمضان اس یاد پاوان اگر تو یم ز کامہ کرو تہ گچھ رب العالمین سن طرف غیبی مدد نازل اور فرشت کرنو تہ مدد فرشت. مگر یل یم ز کامہ اما تی کت پٹھ اس ماہ رمضان پاوان یاد ساری مسلمان چھ سدہمی پٹھ کنوہمس تام آسان پران جنگ بدر چھ پران اور یہ ماہ رمضان چھ یمن یاد پاوان جنگ بدرس مز ہسا میز مسلمانن بلکہ ماہ رمضان یوت نہ کی قرآن مجید یل یہ پران چھ تراوی مز یہ چھ پران تت مز یہ ہسا چھ یاد ہسا تھزی بدرک دوہ چھ یوم الفرقان یہ چھس قرآن پاوان یاد یعنی وی گھے ٹھیک فرق گھ یہ فرق کرن وول دہ اما تم ز کامہ کم بیان چھ کران حضرت فاروق اعظم رضی اللہ تعالیٰ. عبداللہ ابن عباس اس لکٹ یم سات بدر چھ گژھان اور فاروق اعظم اس بوڑھ یہ چھ پاوان یاد پنس امس برادرس گئیس عبداللہ ابن عباس اس کران بیان دپان چھس اے ابن عباس ول بہ ونے پت گھنا یمو حدیث مز انسان کی ہچن گھن کن سات قرآن مجید کان رکو آسان ات رکوس مز آسان مرکزی نقطہ یہ زن مسلمانس پہ ام مز کیا چھ لبی لباو یتھ کاشر پہ ونان مثلاً سورہ فاتحہ ات مز کیا چھ لبی لباو ات مز کیا چھ گوج ات مز کیا چھ انفارمیشن یتھے پہ حدیث تہ آسان یس حدیث آسان ات چھ آسان پنن مرکزی نقطہ
حضرت فاروق اعظم کران عبداللہ ابن عباس حس بیان لما کان یوم بدر نظر رسول اللہ الی المشرکین یعنی ہسا بدرک دہ گو نظر ترو نبی رحمت صلی اللہ علیہ وسلم مشرکن نظر رسول اللہ صلی اللہ علیہ وسلم الی المشرکین وہما الف نبی فرمو یتھی نظر ترک ام پتہ کورک پن روی مبارک اس کن فرموک یم چھو ساس یہ حضرت فاروق اعظم کران بیان فرموک یم ہسا چھو اک ساس و اصحابہ سلاس مئت و تسعۃ عشر حضرت عمر فاروق دپان اس ترے ہتھ تو کنو عام روایت کیا چھ مگر یہ صحیح مسلم حدیث یہ چھن ضعیف حضرت فاروق اعظم دپان اس ترے ہتھ تو کنو مگر یتھے ام پتہ وچھو سا اصل کیا چھ اس ونن یم ز نقطہ کم چھ یمو غیبی مدد کرن حضرت اللہ تعالیٰ کرن اس سارنی مسلمانن دین غیبی مدد اللہ تعالیٰ کھولے انشاءاللہ غیبی خزانوں مز برکت ایک درواز تے سانی خاطر مگر اج گسا یمن دون چیزن پٹھ آسی حضرت فاروق اعظم کران بیان دپان اس ترے ہتھ تو کنو نظر ترو نبین مشرکن پٹھ فرموک پنن صحابن یم ہسا چھو اک ساس میں وہ تھود نبی رحمت صلی اللہ علیہ وسلم فاستقبل النبی اللہ صلی اللہ علیہ وسلم القبلۃ یلی تھود وت پیغمبر یمو کور پنن روئے قبلس کو کوکن کور قبلس ایتہ چھ علماء شرح پت کران اتھ حدیثس ہیچھناوان دپان یلی کنس زار پار آسنا کن ساتن کرن خدایا سہ گھ کرن بوت کوکن یعنی اضطراری حالت آسی کن سات آسی تیتھ مصیبت نہ آسی پتھ کت نہ آسی بروٹ کان خدایس بغیر وی کس ام سات قبلس کن بت کران پنس محبوب برحقس کران زار پار اگر نماز تہ پار گناہ چھ نا اللہ تعالیٰ کھولی برکت ایک درواز انشاءاللہ دپان قبلس کن کور بت نبی رحمت صلی اللہ علیہ وسلم ثم مد یدیہ اچھ حدیثس مز آمت پن دست مبارک پھہلائے بت کوکن قبلس کو اگر بہ تہ کرو سوال ات پہ گھن شرارت کھسن بہ دپو یہ نبی اگر ازک کس مسلمانس ونو سہ دپی نبیس کیا پیو ضرورت تا امس ٹھار ون نا ازک مسلمان مگر یہ نبی سند صحاب کران بائن یہ چھس نا بہ ونان دمن پن دست مبارک پھہلے نبی رحمت صلی اللہ علیہ وسلم رب سند دربار اتے مونگوک پنس محبود برحقس اللہم آتما وآتنی گڈنچ کت فرمو اے میان ربا ٹے چھک مے تمہ سات ونمت یم ساتن جبریل سوستم گاڑی ہرس تمہ سات ونتم اے نبی وت ژم کھوت مدد کرن گئی میری کام اگر مے وعد چھک ژے کورمت مدد مے گژھکا ژ مدد یہ گڈنک الفاظ نبی رحمت صلی اللہ علیہ وسلم پن دست مبارک پھہلائت ام پتہ کران بیان حضرت عمر فاروق ام پتہ فرمو پن مبارک زبان پیغمبرن اللہم ان تہلک ہذہ الاصابۃ من اہل الاسلام لا تعبد فی الارض اے میانہ رب بچس یت پن لکچ جموز کن نظر تراوان بچس چانہ دربار دعا کران اگر یہ مر ہے آز زمینس پہ کرین کہن عبادت دعاس مز بجو اخ نبی صلی اللہ علیہ وسلم نبی عام انسان چھ دم نبین چہ دست دراز کھمت رب سند دربار ترم عاجزی حضرت ابو بکر صدیق کران بیان گو نبی تو منگان کمس زار پار کمس منگان کیا کامیابی چھ منگان اگر یت قومس کامیابی ضرورت یم کس گھ منگنی
یِم گژھیا دَپٕنۍ ؤلِو کھٔسِو ہور؟ مےٚ حظ دِژے معٲفی، بہٕ نہ حظ چھُس نہٕ وَنان اَمہِ موٗجوٗب، بہٕ چھُس دَپان کُنہِ تہِ قٕسمٕچ کامیٲبی پَتہٕ خۄدا ترٛٲیِتھ بیٚیہِ جایہِ گژھن یہِ کامیٲبی ژھارنہِ، خۄدایَس کوٗتاہ غُصہٕ آسہِ کھسان، یی وَننَس پٮ۪ٹھ چھِ بدنٲمی گژھان، چھےٚ نہ گژھان؟ ہتا یو ژٕ وٕچھو، یہِ حظ چھُ سُہ نبی صلی اللہ علیہ وسلم ییٚمۍ سٕنٛدِس مدتَس ییٚلہِ جبریٖل تہِ اوس نہ یِوان، جبریٖل تہِ سُہ تہِ اوس ادب تہٕ احترام أمِس نبیَس کران، ییٚلہِ واے ٲس یِوان جبریٖل ہیٚتھ ٲرَکھ اوس پھٹان، جبریٖلَس تہِ اوس ٲرَکھ یِوان، نبیَس برونٛٹھ کُن چھُم کلام نیُن، یہِ نبی وَدُن رۄب سٕنٛدِس دربارَس منٛز اوشارُن، زارٕ پارٕ کَرُن، دعا منٛگُن پنٛنِس معبوٗدَس کامیٲبی خٲطرٕ، گۄڈٕنیُک شرط چھُ آے مُسلمانو، اگر دعاہَس منٛز کانٛہہ شریٖک کوٚر اَسہِ خۄدایَس تھوٚو مُقابلہٕ بیٚیہِ کانٛہہ، چاہے رِزق آسٕے منٛگُن، اولاد آسنَے منٛگٕنۍ، دُنہِچ کامیٲبی آسٕے منٛگٕنۍ، قومٕچ کامیٲبی آسٕے منٛگٕنۍ، مُلکٕچ کامیٲبی آسٕے منٛگٕنۍ، یہِ کینٛژھا آسٕے منٛگُن، اگر خۄدایَس بغٲر بیٚیہِ کانٛہہ شریٖک تھوٚوتَن زٲنۍ زِ خۄدا چھُے نہٕ سۭتۍ، یہِ گژھِ تھاوُن یاد، اَسہِ پَزِ پَنُن عقیٖد کَرُن دُرُست، پَنُن عقیٖد پَزِ اَسہِ کَرُن، نَتہٕ دٔپِو روٗد نہٕ حظ پیٚیہِ نہٕ یوٚتام نہٕ یہِ کٲم ہور گٔژھِو، روٗد نہٕ حظ گژھی نہٕ بنٛد توٚتام یوٚتام نہٕ یور گٔژھِو، اور یہِ اوس سُہ نبی صلی اللہ علیہ وسلم ییٚتہِ زٔمیٖندارَس اوسُن یُتھ عقیٖدٕ بَنیومُت، ییٚمِس عربِس نہٕ نہ ٲس پَتہ سورہ بقرہ کیٛاہ چھُ، نہ ٲسٕس پَتہ سورہ آلِ عمران کیٛاہ وٕنہِ بِچار، اَن پَڑ اوس، صرف اوسُن پوٚرمُت لا الہ الا اللہ، اَن پَڑ، وٕنۍ چھُس پَرنَے، وٕنۍ چھَس نہٕ یہِ تہِ پَتہ خۄطبَس منٛز چھُنہٕ کھڑا گژھُن، اور پیغمبرَن ٲسۍ یوٗت عقیٖدٕ اَتھ بارَس منٛز کوٚرمُت راسِک یِمَن، أسۍ چھِ دَپان عقیٖد سۭتۍ دَپان ہے یہِ گوٚو، یِم گٔے فِتنہٕ مَسلہٕ، یِمہٕ تھٲیِو تُہۍ کٔرِو بَدَل کٲم، ہتا وٕنہِ ژٕ وٕچھو عقیٖدٕ کیٛاہ اوس بَنومُت، شروٗعَس منٛز کوٚر پیغمبری کٔریٖمو عقیٖدٕ تَیار یِمَن صحابَن یِم، اور زٔمیٖندارَس تہِ کیٛاہ چھُ عقیٖدٕ، خۄطبَس منٛز ووٚن أمۍ یہِ گوٚو کھڑا، کاما عربیٖن، عرب گوٚو کھڑا، دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم، خۄطبہٕ اوس دِوان جُمعہ دۄہ نبی اکرم صلی اللہ علیہ وسلم، ہلق المال و جال عیال، اَسہِ حظ گوٚو مال تہِ ہلاک، اَسہِ حظ گوٚو عیال تہِ ہلاک، وۄنۍ کیٛاہ مسلہٕ چھُ، فد اللہ لنا، تَلہٕ حظ خۄدایَس منٛز روٗد، عرب وَنان پیغمبرَس، نَتہٕ گوٚژھُس نہ وَنُن یا رسول اللہ صلی اللہ علیہ وسلم روٗد ترٛاو حظ، گوٚژھُس نہ وَنُن، ییٚلہِ نہ أسۍ وٕچھو یَتھ پٮ۪ٹھ شور چھُ گژھان، شور گژھِ نہٕ کَرُن، یہِ چھِ فی سبیل اللہ، دِلَس منٛز دِیِو یۄس حقٕچ کَتھ آسہِ تَتھ دِیِو، ہم تو بھایی بھایی ہیں، خیر خٲری ہِنٛدِ جذبَس تحت بوٗزِو کَتھ، پَتہٕ یُس نہٕ مانہِ تٔمِس مہ حظ یہِ زَبردستی، تٔمِس دَپو أسۍ توتہِ تہِ چھُ پَنُن بوے، عرب چھُ وَنان نبیَس، دَپان چھُس خۄطبَس منٛز گوٚو یہِ کھڑا، دوٚپنَس اے سانہِ پیغمبرَس صلی اللہ علیہ وسلم، تَلہٕ حظ خۄدایَس منٛز دعا، اَسے عیال تہِ گوٚو خراب، اَسے مال تہِ گوٚو تَباہ، روٗدٕے نہٕ چھُنہٕ پٮ۪وان، روٗد منٛگ حظ رۄبَس، اَتھ منٛز چھُ حضرت انس کران بیان، پیغمبری کٔریٖمو فرمٲے دستِ مُبارک، اَتے منٛگُکھ رۄبَس روٗد، ہفتَس لوگُن روٗد، کۭتِس ٹایمَس گوٚو روٗد ترٛاوُن، اوس عربِس تہِ پَتہ، اَن پَڑَس تہِ، ییٚمِس نہٕ بِچٲرِس قٲیدٕ تہٕ قانوٗن ٲسۍ اِسلامٕکۍ پَتہ، تٔمِس ٲس پَتہ یہِ تہِ روٗد ترٛاوَن وول چھُ حضرت، ییٚلہِ ہفتہٕ گوٚو نہ جُمعہ آو بیٚیہِ، روٗد ژھُن تھکھ کَڑا، حضرت انس دَپان یہِ عرب گوٚو بیٚیہِ کھڑا، دوٚپُن یا رسول اللہ، اَسہِ حظ پٮ۪ن مکانٕے ؤسۍ، روٗد حظ پیوٚو شی ہفتَس، اَسہِ حظ باسان مکان مہ پٮ۪ن ؤسۍ، وۄنۍ حظ گوٚو فصلَس تہِ پیٚٹھ آو، فد اللہ لنا، تَلہٕ حظ خۄدایَس منٛز دعا، دوٚپُن روٗد کَر وۄنۍ بنٛد، یہِ ترٛاو بیٚیہِ سایڈٕ، روٗد بنٛد کَرُن تہِ کٔمِس تام، یہِ کٔمِس ٲس پَتہ، نبیَن ٲس یِژھ بَرٲومٕژ پَنٕنۍ جماعت، اَن پَڑَس تہِ ٲس یہِ پَتہ روٗد ترٛاوُن چھُ معبوٗدِ برحقَس تام، سُہ اوس نہٕ وَنان نبیَس ژٕ ترٛاو روٗد، حضرت فاروق اعظم کَران بیان، دَپان پیغمبر چھُ دعا منٛگان پنٛنِس معبوٗدِ برحقَس، دستہِ دراز کٔرِتھ قبلَس کُن پَنُن رویہِ مُبارک کٔرِتھ، اے میٛانہِ رۄبا، یۄس یہِ جماعت چھے اگر یہِ ژےٚ ہلاک کٔرتھن حظ، اگر یہِ مُشرِکو ہلاک کٔرٕے، تیٚلہِ تھٔزِ یاد لاتوٗ بدفِل عرض، زٔمیٖنَس پٮ۪ٹھ گژھِ نہٕ چٲنۍ عبادت، دعاہَس وٕچھزیو اثر کیٛاہ اوس، بیان چھُ کران ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ، دَپان ییٚمہِ آیہِ چھِ دعا منٛگان چشمانہِ مُبارکو منٛز چھُ اوش وَسان،
یہ تہ چھنہ پتہ شانے مبارکن پیٹھ اس ہدایت مبارک نبی رحمتس ابو بکر صدیق کرن بیان حتا سخت رداہو پیغمبرس تور نہ فکر ہدایت مبارک تہ اس پیمت وس دعا منگان منگان عجزی کران کران اے ژے نہ چھ دعائی تگا منگ ٹھیک دپان مے پر نماز بس مے کور جنتس قبضہ خدائے سے زار پار کران گناہ گس نہ بغیر گس تھون یاد گناہ گس نہ بغیر تہ ازو خدائیس کران زار پار بیان چھ کران حضرت فاروق اعظم حتا سقط رداہو ردائی مبارک تہ چھ وس پیومت پیغمبری کریم چھ دست دراز کرت پنس محبود برحقس زار پار کران امہ پتہ چھ ونان راوی فاتاہو ابو بکر صدیق نظر پے ابو بکر صدیقس ردائی مبارک چھ پیومت پتھر ردائی مبارک رداہو پنن اتھن مز تل ابو بکر صدیقن ردائی مبارک یہ تھون نبی رحمت شان مبارکن پہ کت پہ تھونس شان مبارک وقال یا نبی اللہ اتے وچھن رو یہ مبارک تر گومت اوش وسان نبی اکرم صلی اللہ علیہ وسلم رب سند دربار زار پار کران کران ابو بکر صدیق سن چشمہ تہ کملے اور یہ حالت وچھن پنس نبیس اتی ونس یا نبی اللہ اے خدا سند نبی صلی اللہ علیہ وسلم حسبک فَإِنَّهُ سَيُنْجِزُ لَكَ مَا وَعَدَّكَ وَنِ حَسْ چُ بَس یِژَ مَنگُتْ تِ چُ کٲفی وعدٕ کَری حضرت اللہ پوٗرٕ یا رسول اللہ صلی اللہ علیہ وسلم تَلہٕ حظ تھاوٕنۍ گوٚو ابو بکر صدیٖقَس ٲس نہٕ یہِ حالت یۄس حالت اَمہِ ساتَن منٛگان منٛگان ٲس گٔمٕژ نبی رحمت صلی اللہ علیہ وسلم مگر منٛگان کٔمِس اوس یاد تھٲیزیو یہِ کَتھ یہِ چھُ گۄڈنیُک نۄقطہٕ عقیٖدہ توحیٖد شِرکَس چھُٹی مسلمانس گژھِ گۄڈنیُک یہِ چیٖز آسُن پتہٕ وٕچھزیو غٲبی مدد کر آو بدرس منٛز کر آو غٲبی مدد گۄڈنِچ کتھ زارٕ پار کٔمِس بیٚیِس نہٕ غٲرس نہٕ خۄدایس زارٕ پار توحیٖد راس عقیٖدٕ مضبوٗط پتہٕ گژھِ نہٕ گژھُن یِمن کتھن کُن یا یہِ گوٚو فِتنہٕ وَنِن اتھ لگہِ باز پُرُش اتھ کرِ فٲصلہٕ مشر کِس مٲدانس منٛز حضرتی تہِ حظ اسہِ ما چھِ ہیٚکتھ کٲنٛسہِ سۭتۍ فِتنہٕ بناونس أسۍ چھِنہٕ تتھ سۭتۍ اتھ کرِ فٲصلہٕ مشر کِس مٲدانس منٛز حضرت اللہ فرمو کایناتٕکۍ صادق المصدوٗق پیغمبر صلی اللہ فرمو اکھ گۄناہ گار بندی رۄب سٕنٛدۍ دربارن نہٕ مشر کِس مٲدانس منٛز یہِ آسہِ منٛدٕ چھا نہٕ رۄبس برونٛہہ کُن گژھنس گۄناہو سۭتۍ آسہِ بٔرِتھ أمِس یی وننہٕ تل سا کٔڑِو أمۍ سُنٛد یہِ نٮ۪بر یہِ بۄخچہِ ییٚلہِ نٮ۪بر نیرس یہِ بۄخچہِ پتہٕ ییٚلہِ وزن گژھیٚس دپیٚس لٲگوس وزن أمِس آسن گۄناہن ہُنٛد پوتُر گوٚب پیوس نہ تاوَر تی حظ ییٚمِس گۄناہن ہُنٛد پوتُر آسہِ گوٚب تٔمِس چھُنہ مُصیٖبت یہِ فرماوان چھُ کایناتُک اِمام صلی اللہ علیہ وسلم فرماوان چھُ رۄب فرمایہِ أمِس بندس فرشتن کَڑِ آرڈر تل سا یہِ ٹھیلہٕ دٕنِو ٹھیلہٕ یی دٕننہٕ یہِ چھُس بہٕ سمجاونہٕ خٲطرٕ وَنان نامے اعمالس دیٖوُس دٕنن ییٚلہِ نہٕ اتہِ نیرِ بیاکھ اکھ پرچی تتھ آسہِ لیٚکھِتھ لا الہ الا اللہ أمۍ آسہِ نہٕ کٕہٕنۍ شریٖک کوٚرمُت پنٕنہِ زندگی منٛز پنٕنِس محبوٗد برحقس شِرک آسن نہٕ زانٛہہ کوٚرمُت زانٛہہ کوٚرمُت رۄب دپیٚس تل سا یہِ پرچہِ ترٲیِو ثوابن سایڈٕ أمۍ سُنٛد عقیٖد چھُ اوسمُت درُس أہنٛزِ زندگی منٛز یہِ پرچہِ تُلن تہٕ ترٛاوَن ثوابن ہِنٛدِس پوترس فرمون نبی رحمت صلی اللہ علیہ وسلم ہا ربا خۄش قٕسمت کیٛاہ سُہ اِنسان ییٚمۍ سُنٛد عقیٖد آسہِ مضبوٗط نبیو فرمو دوٚپُن یُتھُے یہِ ترٛاوَن یہِ پرچہِ أمۍ سٕنٛدِس ثوابن ہِنٛدِس پوترِس ثوابن ہُنٛد پوتُر لگہِ گوٚب گۄناہن ہُنٛد کَتہِ آسمان یعنی کہِ اتھ کوتاہ وزن چھُ اتھ توحیٖدس اتھ کوتاہ وزن دپان یہِ بنٛدٕ گژھِ تیوٗت خۄش تیوٗت خۄش أمِس ژلن اسنہٕ چہِ وَدن کرٛیٚکہٕ نیٖرِتھ اسنہٕ چہِ وَدن کرٛیٚکہٕ نیٖرِتھ اللہ تعالیٰ کٔرِن اسہِ تتہِ خۄش سارنٕے سانٮ۪ن عزیٖز اقاربن کٔرِن خۄش پنٕنہِ رحمت سۭتۍ کٔرِن خۄش پنٕنہِ مغفرتہٕ سۭتۍ کٔرِن خۄش یہِ چھِ گۄڈنِچ کتھ یہِ چھُ گۄڈنیُک حُکُم مسلمانو کامہِ غٲبی مدد کاری یہِ چھِ گۄڈنِچ کتھ وٕچھِو دوٚیِم کتھ ییٚلہِ امہِ پتہٕ صحابہٕ کٔرِکھ جمع اتے گٔنڈِکھ صفہٕ اتے چھِ ونان پنٕنٮ۪ن صحابن میانیو یارو میانیو صحابو ہے بہٕ ونو یِتھ پٲٹھۍ ہے کٔرِوا بہٕ ونو مشورٕ یِتھ پٲٹھۍ کٔرِوا بہٕ ونو یہِ حُکُم تہِ چھُو کرُن یعنی کہِ یہِ تۄہہِ بہٕ وَنو تُہۍ کٔرۍزیو
تی اتت وچ یمو بےقراری پنس پیغمبرس صحاب تہ کیا ٲسمت ایمان تہ کیا اوسک اتت وچ یمو پنس پیغمبرس یہ فرماوان فرماوان کیا وچھس بےقراری وچھو ون اخ صحابی گو کھڑا دیم چیز وچھو مسلمانو دیم چیز یم زٕ چیز گژھن آسن یہ چھو ماہ رمضانس اندر اخ میسیج اخ انفارمیشن اخ یاد پاوان اکھ صحابی گو کھڑا تم سوس نام مقداد ابن اسود امی کور عرض امی یل وچھ نا پیغمبر فرماوان تہ فرماوان فرماوان تہ فرماوان وتھان یپر بہوان یپر دنس اے سانی پیغمبر صلی اللہ علیہ وسلم لا نقول کما قال قوم موسی سکہ میں نظری چھو کس وچھان اے پیغمبر صلی اللہ علیہ وسلم تہند دل مبارکس مز کیا چھ تیوت تُہ مچھو اس کھوچن یم تراون مے یت یم ژلن یم بنن مے نا فرمان تہ مچھ یہ تھٹ یا رسول اللہ توے مچھ تہ بے قراری لا نقول کما قال قوم موسی اشن قوم موسی اے پیغمبر صلی اللہ علیہ وسلم یم پنس پیغمبر اس من فذهب انت وربک فقاتلا غسل لڑ ست ست چون خدای اس وچھو تماش کوس گزین اس نہ حظ چھینی تم یا رسول اللہ دچھن تہ لگوئے بلائی کرو پن زو فدا چنس فرمانس کھوور تہ کرو پن زو فدا چنس فرمانس پت تہ کرو پن زو فدا برو تہ کرو پن زو فدا چنس فرمانس اے پیغمبر صلی اللہ علیہ وسلم یہ کیا گو یہ گئی اتباعی رسول پیغمبر سنز اتباع تہ اتحاد گئی نا یہ گو دیم چیز ام پت لوگ پیغمبرن بھی ون یم چیز لگن بیان ات وتھ حضرت سید ابن معاذ دپان تہد اشار وا بیس پارٹی کن اخ گیا مہاجر آمت مکہ پہ یور مدینہ یم وتھ یمو دپ کرو مدد یم چی ہمسائے تہ مچھ دپان یہندس دعوتس پہ ث مدینہ آوک ث مچھ دپان یم گھن کیسہ ون بوز اے سانی پیغمبر صلی اللہ علیہ وسلم اگر سمندرس بٹھس پہ دپک تھی روزو کھڑا پن اولاد تھو کھڑا پن والدین تھو کھڑا پن عزیز اقارب تھو کھڑا پن مال تو جائیداد تھو کھڑا یتھ یت بٹھس پہ کھڑا روزو اگر تھی حکم دیو وسو سمندرس یا رسول اللہ رب سند قسم کیا وچھو نا پت بروٹ وسو سمندرس یا رسول تہندس فرمانس پہ تہندس فرمانس پہ توے یل قادس یہ چھو ایمان کیا اس من توے یل جنگ قادسیہ چھ نا گھن جنگ قادسیہ ات اس کمانڈر تم ساتن سید ابن ابی وقاص یل یمو آئی اور یمن چھ ترن دریائی دجلاس تو وچھو یم اس نہ کھوچان اوے اور سید ابن نماز یمو ہو امی پریکٹیکل سید ابن ابی وقاصن وچھ دریاو سامت آب زیادہ یل کم اس یم اس ترن منز مگر امی جو اس دریاو سامت آب زیادہ آب اس یوت تم یم ہن ترت یت پہ گر سید بن ابی وقاص پن فوجی کن وچان دپان چھ اچھا نبی سن امتی اچھا چھ نبی سن صحاب تھی کیا چھو کھوچان اس دریاو بت کت پہ ترو دس اہن ترو کت پہ بنو اس کت پہ ترو ات آب ناو اس ندل اس نس کت حس پہ ہے ما کھوچ تہ برہ برہ تر سید ابن ابی وقاص تہ برہ برہ تر پن گر ہیت امہ آب مز سید ابن ابی یل سید ابن ابی وقاص پھٹ تیل ونس معاشرس مل نبی سندس فرمانس پہ پھٹس پھٹ یل دریاوس تیل کیا ونس تیل ونس بہ پھٹس نبی سندس اطاعت تہ فرمان برداری اندر بی کیا ونس بہ ون پنس معبود برحقس معاشرس مز یی دپس ہے یتھے پٲٹھۍ چھا آب مز وسن نسا تھی مہ کھوچ برہ برہ نیر تہد زیٹھ سید ابی وقاص اقبال سند شاعری مز تہ اخشار تم ونمت ات دریائی دجلہس متعلق تمہ ونمت اے موج دجلہ تو بی پہچانتی ہے ہم کو اب ڈگ تھا تیرا دریا افسانہ سا ہمارا توحید کی امانت سینوں میں ہے ہمارے آسان نہیں مٹانا نام و نشاں ہمارا یو سمن ایمان سید بن معاذ گو کھڑا دوں اے پیغمبر تھی چھو اس کن اشارہ کرا
اگر ژٕ سورُے اہلہ عیال تہِ وَنکھ ہیٚتھ سمندرس وسُن، أسۍ وسو سمندرس. مگر حضرت مقدادن ووٚن، دوٚپُن أسۍ چھِنہٕ قومِ موسیٰ اے پیغمبر صلی اللہ علیہ وسلم یِمو پنٕنِس قومس. وۄنۍ اگر اتٮ۪تھ دِمہٕ بہٕ تۄہہِ، اتٮ۪تھ پاو بہٕ اکھ کتھ یاد، بار بار چھُس بہٕ یہِ ونان، یا تۄہہِ آسہِ واریاہ لٹہِ تہِ بوٗزمُت، حضرت موسیٰ ہس ووٚن پنٕنۍ قومن، گژھ لڑ ژٕ تہٕ چون خۄداے. اگر اتھ فرمانس قومِ موسیٰ ہن، موسیٰ سٕنٛدۍ قومن کوٚر نافرمٲنی أمِس موسیٰ ہس، تِمو کیٛاہ زیوٗن تمہِ بدلہٕ، تِمن کیٛاہ میوٗل تمہِ بدلہٕ؟ اکوے اِشارٕ دِمہٕ بہٕ، وٕچھو قرآنِ مجیٖد کیٛاہ چھُ ونان. یِتھُے حضرت موسیٰ ہن ووٚن پنٕنِس قومس، اسہِ چھُ اژُن شہرِ مُقدسس، اکھ شرح چھُ تتھ بیت المقدس شہرس اندر، اسہِ چھُ اور اژُن، مگر اتہِ چھِ قومِ امالیک، یعنی تِم ٲسۍ زوراور تیٖتۍ، تِہنٛدۍ اتھٕ تہٕ کھۄر ٲسۍ واریاہ مضبوط، یِم چھِ کڑٕنۍ نٮ۪بر. یہِ شہر فتح کرُن چھُو تۄہہِ ضروٗری، تِکیازِ یہِ چھُو حضرت یعقوٗب سُنٛد شہر، تٔمۍ چھُنہٕ یہِ فتح کوٚرمُت یہِ شہر، تۄہہِ چھو ذِمہٕ دٲری یہِ واپس یہِ شہر اَنُن، یہِ چھو ذِمہٕ دٲری. ذِمہٕ دٲری کٔنۍ ترٲونکھ خۄدایہِ تہٕ تسٕنٛدۍ رسوٗلن. مگر وٕنکیٚس کُس چھُکھ ونان؟ حضرت موسیٰ، یہِ چھُکھ پیغمبر. یِمو دوٚپُس اورٕ قومن، دوٚپنس ہتہ حظ ژٕ حظ چھُ تیوٗت مضبوٗط قوم، تِمن چھِ تیٖتۍ جوڑ مضبوٗط، تِہُنٛد جسم چھُ تیوٗت مضبوٗط، أسۍ کَتہِ ہٮ۪کو تِمن سۭتۍ لٔڑِتھ؟ گژھ حظ لڑ حظ ژٕ تہٕ چون خۄدا، أسۍ حظ وٕچھو کُس زینہِ. یِمو کٔر نہ نافرمٲنی اَمہِ ساتہٕ پیغمبرس. بیان چھُ کران حضرت انس بن مالک، دپان یِم ٲسۍ تیٖتۍ مضبوٗط، یِم ٲسۍ تیٖتۍ مضبوٗط، تُہُنٛد بکاول واللہ عالم، یِم ہسا ٲسۍ قد اوس یِمن پنژاہ اَتھٕ، یِم ٲسۍ بَڑٕ زوراوَر طاقتور، یِم اَتہِ اَتھ شہری مُقدسَس اَندر ٲسۍ. اَمہِ پَتہٕ ییٚلہِ یِمو یہِ چیٖز، یِمو کوٚر نکار أمِس پیغمبر حضرت موسیٰ علیہ السلام سٕنٛدِس فرمانَس. حضرت موسیٰ علیہ السلامن ووٚن رۄبَس، ییٚلہِ نہ یِمو نکار کوٚرُس، نافرمٲنی کٔرٕس اَتھ فرمانَس، قال رب انی لا املک الا نفسی واخی، رۄبا مےٚ چھُے وۄنۍ اِختیار پنٛنِس پانَس پٮ۪ٹھ، بیٚیہِ چھُ مےٚ پنٛنِس بٲیِس پٮ۪ٹھ، سُہ چھُے حضرت ہارون. یُس یہِ قوم چھُ یِمو میٲنِس فرمانَس کوٚرُے اِنکار ماننَس، یِمن تہٕ مےٚ ترٛاو تہٕ تیٚلہِ الگ، مگر مےٚ مَتھ رَٹ تہٕ. تیٚلہِ چھُنا اوسمُت یہِ رۄب سُنٛد حُکُم یِمن اور اَژُن، اکھ چھُے مےٚ پانَس پٮ۪ٹھ اِختیار، بیٚیہِ چھُے مےٚ پنٛنِس بٲیِس پٮ۪ٹھ، یِمن ہٮ۪کے نہٕ بہٕ ؤنِتھ. رۄبن دوٚپنَس اورٕ واپس، وَہے وٕچھِو کیاہ چھِ، قال فإنها محرمة عليهم أربعين سنة يتيهون في الأرض. یِمو حظ کٔر چٲنِس أکِس فرمانَس نافرمٲنی، اے موسیٰ سُہ سزا دِمکھ ژتجِہن ؤرۍین پیٚیَکھ پیٚترو. نافرمٲنی کٔژ کٔرٕکھ؟ کٔمۍ سٕنٛز کٔرٕکھ؟ نبی سٕنٛز، پنٛنہِ وقتہٕ کِس نبی سٕنٛز. ژتجِہن ؤرۍین تھاوَکھ دربٕدر تہٕ خار تہٕ ذٔلیٖل تھاوَکھ، نَے نہ لَگیٚکھ دۄہ کُن تہٕ نہ روزَکھ راتھ، یِم روزَن پریشانی حال، ژتجِہن ؤرۍین چھُ یِمن سزا. گوٚو یِمن مہ سزا نٲزِل گوکھ نہ، مگر سۭتۍ ووٚنُن پنٛنِس پیغمبرس رب العالمیٖنن، دوٚپنس اے موسیٰ فلا تاس علی القوم الفاسقین، یُتھ کَرے بہٕ یِمن ژتجِہن ؤرۍین عذاب، یُتھ نہ حظ چشمہٕ نرمنے دِل نرمی دَپیکھ ہے میٲنِس قومَس کیٛاہ کوٚرُتھ. چھِ پیغمبر کیٛاہ چھُ آسان؟ پیغمبر چھُ آسان اُمتُک غمخار، پیغمبر چھُ آسان اُمتُک غمخار. دوٚپنس یُتھ نہ حظ دِل نرمی، پتہٕ دَپکھ نہٕ یِمن کیٛاہ کوٚرتھم، یُتھ کَرے یِمن ژتجِہن ؤرۍین عذاب. پروردِگارَس منٛگو دعا، پروردِگارا اَسہِ دِ رُت بوزنُک توفیٖق، تَتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیٖق. یہِ کینٛژھا اَسہِ ماہِ رمضانُک پیغام چھُ، پروردِگارا تَتھ پٮ۪ٹھ دِ اَسہِ عملاونُک توفیٖق. ربنا تقبل منا انک انت السمیع العلیم واخر دعوانا الحمدللہ رب العالمین.